شروٗع اللہ تعالیٰ سٕنٛدِ پاک ناو سۭتۍ، یُس سٮ۪ٹھٕے مہربان تہٕ رحم کرن وول چھُ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ اَسہِ پننِس حفظ امانس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز چھِ آز اَسہِ چِلی چِکن بناوُن پننٮ۪ن وِورن ہٕنٛز فرمٲیش پٮ۪ٹھ۔ اَمہِ باپتھ چھُ مےٚ نیوٗمُت چِکن بون لیس تہٕ اَتھ ترٛوو مےٚ 1 چمچہٕ أدرَک لہسن پیسٹ، 1 چمچہٕ نوٗن، 2 چمچہٕ ترٛاوٕ بہٕ اَتھ مرژٕوانٛگُن، چِکن مسالہٕ 1 چمچہٕ، مرٕژ پوڈر 1 چمچہٕ، اوٹ ترٛاوٕ بہٕ اَتھ 3 چمچہٕ، تھوڑا سا لیٚدرِ رَژھِ ہنا، اَکھ ٹھوٗل، تہٕ وۄنۍ کَرٕ بہٕ یہِ مِکس۔ فُڈ کَلر چھُ مےٚ تھوٚمُت آبَس منٛز ترٛٲوِتھ، تَمہِ منٛز ترٛاوٕ بہٕ اَتھ چمچہٕ جورہ۔ فُڈ کَلر چھُ آپشنل۔ وۄنۍ کَرَن بہٕ یہِ پوٗرٕ پٲٹھۍ مِکس تہٕ اَمہِ پَتہٕ تھاوَن بہٕ 1 گھنٹہٕ باپتھ یہِ ریسٹَس۔ 1 گھنٹہٕ سَپدیو، وۄنۍ ژھٕنراوٕ بہٕ اوٚکژٲرِس ۂر۔ بسم اللہ الرحمن الرحیم۔ اَتھ پٮ۪ٹھ چھُ مےٚ وۄنۍ یہِ چِکن فرٛاے کَرُن۔ تایہِ ترٛاوٕ بہٕ تیٖل ہن، تیٖل ترٛاوٕ بہٕ اَتھ زیادَے پَہَن، یُتھ یہِ اَصٕل پٲٹھۍ فرٛاے گژھِ۔ تیٖل آو کارنہٕ تہٕ وۄنۍ ترٛاوٕ بہٕ یہِ چِکن اَتھ تیٖلَس پٮ۪ٹھ۔ تھوڑا سا رَلاوَن بہٕ گۄڈٕ یہِ بیٚیہِ۔ آز تانٮ۪تھ یِم تہِ مےٚ تۄہہِ سۭتۍ ریسِپی شِیر کَرِ، سِوایہِ جلیبی، تہٕ مےٚ چھُنہٕ کُنی تہِ ریسِپی منٛز فُڈ کَلر استعمال کوٚرمُت۔ جلیبی منٛز تہٕ بیٚیہِ کوٚر مےٚ آز چِلی چِکنَس منٛز فُڈ کَلر استعمال۔ وۄنۍ ترٛوو مےٚ یہِ سورُے چِکن تایہِ منٛز تہٕ مےٚ چھِ سبزی تہِ کَرٕنۍ تیار اَمہِ باپتھ۔ مےٚ چھُ نیوٗمُت شِملہ مِرِچ، گازٕر، سبٕز مرژٕوانٛگن زٕ ژور تہٕ گنٛڈٕ اکھ۔ اوٚڑ شِملہ مِرِچ نِکراو بہٕ اَمہِ خٲطرٕ، بیٚیہِ گازٕر اکھ تہٕ بیٚیہِ گنٛڈٕ اکھ۔ ییٖتِس کالَس چھُ اورٕ چِکَن تہِ فرٛاے گژھان، اَتھ دیُت مےٚ پھیُر۔ گازرِ چھِ مےٚ لۄکٕٹۍ لۄکٕٹۍ پیٖس بَناوٕنۍ۔ تہٕ گنٛڈٕ تہِ چھُ مےٚ لۄکٹُے لۄکٹُے کتراوُن۔ وۄنۍ کَڑٕ بہٕ اَتھ سبزی چھۄکھ ہن۔ سبزی مۄکلٲو مےٚ چھۄکھ ہن کٔڑِتھ تہٕ وۄنۍ تھاوَن بہٕ فی الحال یہِ پَشپاوٕنۍ۔ تہٕ چِکَن چھُ آمُت تیار، یہِ تُلَن بہٕ یَتھ بانَس منٛز۔ چِکَن چھُ کرٛسپی گوٚمُت زبردست، ماشاء اللہ، ماشاء اللہ۔ وۄنۍ تھاوٕ بہٕ چِکَن سایڈَس کُن تہٕ تایہِ منٛز تُلہٕ بہٕ أڑ تیٖل ہن تھوٚد۔ وٕچھ تو چِکَن کیُتھ چھُ فرٛاے گوٚمُت۔ تایہِ منٛز تُج مےٚ یہِ تیٖلہٕ ہن أڑ تھوٚد۔ اَتھ تھوٚو مےٚ کَمٕے تِلہٕ کاشوٕ کھنٛڈ تہٕ وۄنۍ ترٛاوٕ بہٕ یہِ سبزی اَتھ پٮ۪ٹھ۔ یِم سبٕز مرژٕوانٛگن زٕ ژور تہِ چھِ مےٚ تھٲومٕتۍ سایڈَس کُنُے اَتھ منٛز۔ تہٕ یِم چھِ وٕنہِ کتراونٕے۔ فی الحال ترٛاوٕ بہٕ یہِ سبزی اَتھ، یُس مےٚ کترٲومٕژ چھِ۔ ذایقہ آز کشمیٖری کِچنٕکۍ طرفہٕ چھَس بہٕ کُلہِ عالمَس آز عیٖد مُبارک پیش کران۔ عیٖدِ میٖلاد النبی صلی اللہ علیہ وسلم چھُ پگاہ، آز چھُ شب، انشاء اللہ الرحمن۔ تہٕ خصوٗصاً چھَس بہٕ دُعا کران پنٛنٮ۪ن وِورَن تہٕ مےٚ چھِ وۄمید تُہۍ تہِ کٔرِو مےٚ دُعا انشاء اللہ الرحمن شبَس منٛز۔ سبزی کٔر مےٚ ہاف فرٛاے، وۄنۍ ترٛوو مےٚ اَتھ ٹمیٹو کیچپ ہاف کاشوٕ تہٕ بیٚیہِ ترٛوو مےٚ اَتھ سویا ساس۔ 1 چمچہٕ تہٕ وِنیگر 1 چمچہٕ۔ وۄنۍ کَرَن بیٚیہِ بہٕ یہِ تھوڑا سا فرٛاے۔ آنحضرت صلی اللہ علیہ وآلہ وسلم چھِ آمتی کُلہِ عالمہٕ باپتھ رحمت بٔنِتھ، رحمت للعالمین چھُکھ لقب۔ اَسہِ روٗزِن رٲضۍ تہٕ رضا تہٕ اَسہِ بَنن مغفرت۔ وۄنۍ ترٛوو مےٚ یَتھ نوٗن اوٚڑ چمچہٕ تہٕ مرژٕوانٛگُن ترٛاوٕ بہٕ یَتھ اوٚڑ چمچہٕ۔ حضرت نبیَس لولہ بٔرۍتو، علمُک سوٚدرا ہٮ۪تھ سُے آو، علمِ حقیٖقت پٔرۍتو تہٕ سٔرۍتو، قومُک کٔرۍتو روشن ناو۔ مےٚ چھِ وۄمید، تۄہہِ آسہِ میون شعر پسنٛد آمُت۔ یَپٲرۍ گٔے سبزی فرٛاے، وۄنۍ ترٛاوٕ بہٕ اَتھ آبہٕ کپ کھنٛڈ تہٕ اَدٕ دِمہٕ بہٕ اَتھ منٛز گرٛٮ۪کہٕ زٕ ژور، گرٛیوی گژھِ مۄٹٕنۍ۔ گرٛیوی گٔے تیار۔ وۄنۍ چھُ مےٚ یہِ چِکن ترٛاوُن اَتھ گرٛیوی منٛز۔ چِکن ترٛوو مےٚ گرٛیوی منٛز تہٕ اَتھ دِمہٕ بہٕ کھلن کھلن۔ وۄنۍ چھِ اَتھ گرٛٮ۪کہٕ اَکھ زٕ دِنہِ۔ چِکن گژھِ یہِ گرٛیوی چیوٚن تہٕ یہِ گژھِ رٔسِل گژھُن۔ ماشاء اللہ، ماشاء اللہ۔ چِلی چِکن چھَنہٕ سٲنۍ ریسِپی، یہِ چھِ چاینیٖز ریسِپی۔ أسۍ ہٮ۪کو پنٛنہِ طریٖقہٕ یہِ بَنٲیِتھ۔ تِم چھِ بیٚیہِ تہِ کینٛہہ چیٖز اَتھ ترٛاوان، یِم نہٕ مےٚ ترٛٲے کینٛہہ۔ مےٚ زون نہٕ مُنٲسِب، مےٚ دوٚپ، یوٗتاہ گوٚو کٲفی۔ اَتھ چھُ تیوٗتاہ خوشبوٗ یِوان۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو تُہۍ، چِلی چِکن کوٗتاہ سپیشل گوٚو۔ وٕچھنہٕ تَلَے چھُ باسان، یہِ کوٗتاہ مَزٕدار آسہِ گوٚمُت۔ وۄنۍ کَرٕ بہٕ تھوڑا سا ٹیسٹ۔ بسم اللہ الرحمن الرحیم۔ ماشاء اللہ، ماشاء اللہ۔ چِکن چِلی چھُ بَڑٕ زبردست گوٚمُت۔ یا چِلی چِکن وَنوس۔ وٕچھتو کوٗتاہ سافٹ چھُ گوٚمُت۔ ماشاء اللہ، ماشاء اللہ۔ واریاہ اَصٕل۔ تُہۍ تہِ کٔرۍزیو ٹرٛاے۔ پنٛنہِ فیملی سۭتۍ تُلۍزیو چِلی چِکنُک لطف۔ وۄنۍ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایِک تہٕ شِیر۔ یِم سانہِ چَنلہِ پٮ۪ٹھ نٔے آسَن، تِم کٔرۍتَن چَنل سَبسکرایب۔ نٔیِس ویٖڈیوَس منٛز یِمو اِنشاء اللہ الرحمن تُہٕنٛدِ باپَتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہِ ٲسِو اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔